وقتٕے مسلمان، عزیزو، میانیو جوانو، بزرگو، میزانِ عدل یاد کرُن میانیو وقتٕکیو مسلمانو۔ کٔرِو اللہ مطالعہ پننٮ۪ن اسلافن ہٕنٛز زندگی، پتہٕ وٕچھِو اسلافو کمہِ آیہِ گُزٲر پنٕنۍ زندگی۔ تُہۍ پٔرِو سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ کمہِ آیہِ گُزٲر أمۍ پایہِ بٔڑِس محبوب سٕنٛدۍ یارن پنٕنۍ زندگی، کمہِ آیہِ گُزٲر ابو بکر صدیق رضی اللہ تعالیٰ عنہن پنٕنۍ زندگی، کمہِ آیہِ گُزٲر فاروق اعظم رضی اللہ تعالیٰ عنہ پنٕنۍ زندگی، کمہِ آیہِ گُزٲر عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ پنٕنۍ زندگی، کمہِ آیہِ گُزٲر داماد مصطفیٰ علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم پنٕنۍ زندگی، کمہِ آیہِ گُزٲر طلحہ زبیرو پنٕنۍ زندگی، کمہِ آیہِ گُزٲر حسنین کریمینو پنٕنۍ زندگی، کمہِ آیہِ گُزٲر خلفائے راشدینو پنٕنۍ زندگی، عزیزو، کمہِ آیہِ گُزٲر ائمہ اربعہ پنٕنۍ زندگی، کمہِ آیہِ گُزٲر تابعینو پنٕنۍ زندگی، تبع تابعینو پنٕنۍ زندگی، غوث پاکن پنٕنۍ زندگی، خواجہ اجمیری سنجری چشتی رضی اللہ تعالیٰ عنہ پنٕنۍ زندگی۔ عزیزو، کمہِ آیہِ گُزٲر بہاؤالدین نقشبند بخاری علیہ الرحمن پنٕنۍ زندگی، کمہِ آیہِ گُزٲر شیخ شہاب الدین سہروردی علیہ الرحمن پنٕنۍ زندگی، کمہِ آیہِ گُزٲر محسن کشمیرن پنٕنۍ زندگی، کمہِ آیہِ گُزٲر محبوب العالمن پنٕنۍ زندگی، کمہِ آیہِ گُزٲر شیخ العالمن پنٕنۍ زندگی، کمہِ آیہِ گُزٲر سید موسیٰ بغدادی علیہ الرحمن پنٕنۍ زندگی، کمہِ آیہِ گُزٲر میر سید حسین سمنانی کۄلگامین پنٕنۍ زندگی۔ عزیزو، ییٚلہِ ژٕ غور کرکھ پننٮ۪ن اسلافن ہٕنٛز زندگی پرن وول بنکھ، ییٚلہِ ژٕ پننٮ۪ن اسلافن ہٕنٛز زندگی مطالعہ کرن وول بنکھ، میانہِ جوان، واللہ یہ بات روزِ روشن کی طرح عیاں ہو جائے گی۔ میانیو جوانو، بزرگو، یہ فلسفہ تیرے ذہن میں خود بخود فٹ ہو جائے گا کہ زندگی کمہِ آیہِ گُزارو، یُتھ میانہِ زندگی ہٕنٛدٮ۪ن اوراقن آفتابُک زن تاپھ پیومُت آسہِ، آفتابُک گاش پیومُت آسہِ، آفتابٕچ روشنی پیمٕژ آسہِ زن، اور یِم آسن میٲنۍ زندگی ہٕنٛدۍ اوراق روشن تہٕ تابناک گٔمٕتۍ۔ عزیزو، کمہِ آیہِ گژھن یِم اوراقِ زندگی تابناک؟ کمہِ آیہِ شوٗبہِ سٲنۍ زندگانی؟ اللہ، اس کے لیے تمہیں اسلاف کو پڑھنا ہوگا، اپنے اسلاف کی زندگی کا تمہیں مطالعہ کرنا ہوگا۔ دوستانِ محترم، میانیو جوانو، بزرگو، ساروی کھۄتہٕ چھُے بڑِ کھۄتہٕ بوٚڑ پرُن جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ییٚمہِ سٕنٛدِس بارس منٛز فرماوان صحابہ آے۔ صحابہ آے، اے سانہِ نبی علیہ السلام، جان پنُن ونٛدٕ ہوے قربان کروے زُو جان۔ ٹاٹھۍ نبی علیہ السلام، اسہِ ؤنِو پایہِ بٔڑۍ حبیب علیہ الصلوۃ والسلام، تۄہہِ نَے چھو عمرِ ناز تیٖژاہ کینٛہہ، مگر تۄہہِ کیازِ چھُو یہِ رویہِ مبارک؟ اللہ، تۄہہِ کیازِ چھُو یہِ مویہِ مبارک سفید گوٚمُت؟ اتھ رویہِ مبارکس پٮ۪ٹھ یُس یہِ ریشہِ مبارک چھُ، اتھ کیازِ چھو سفیدی آمٕژ عمرِ برونٛٹھٕے میانہِ نبی علیہ السلام؟ یہِ کیازِ سپدیو سفید؟ یہِ مویہِ کیازِ گوٚو تُہُنٛد سفید وقتہٕ برونٛٹھٕے یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ مفسرین کرام فرماوان، دپان ییٚلہِ صحابو یہِ سوال کوٚر کٔمِس؟ پایہِ بٔڑ محبوب علیہ السلامس، اے سانہِ نبی علیہ السلام، ناز تیٖژاہ نَے عمر چھیی، مگر تۄہہِ چھُو یہِ مویہِ سفید گوٚمُت، تۄہہِ چھُو یہِ ریشہِ مبارک سفید گوٚمُت عمرِ برونٛٹھٕے یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ پایہِ بٔڑ محبوب علیہ السلامن دیُت یِمن یورٕ واپس جواب۔ دوٚپُن، او میانیو یارو، تۄہہِ ہا کوٚروٕ سوال، تۄہہِ چھُو واے وقتہٕ برونٛٹھٕے یہِ مویہِ مبارک سفید گوٚمُت، یہِ کیازِ گوٚو؟ یہِ ریشہِ مبارک سفید گوٚمُت، یہِ کیازِ گوٚو؟ اہن حظ، سانہِ نبی علیہ السلام دِکھ نا جواب، دِکھ نا جواب سٲنِس سوالس، یہِ کیٛاہ دلیٖل گٔے؟ میون نبی فرماوان صلی اللہ علیہ وسلم، دپان، یہِ حال کوٚر مےٚ سورہ ہودن۔ کٔمۍ؟ دپان، یہِ موے یُس مےٚ وقتہٕ برونٛٹھٕے سفید گوٚو، یُس مےٚ یہِ ریشہٕ مُبارک وقتہٕ برونٛٹھٕے سفید گوٚو، میانیو یارو، یہِ حال کوٚر مےٚ سورہ ہودن، اور بیٚیہِ کوٚرُم تٔتھۍ ہِش چھِ کینٛہہ آیات، تٔتھۍ ہِش چھِ کینٛہہ سورات، یِم سورات سورہ ہود چہِ بیٚنہِ مقابل، یعنی سورہ ہود اور بیٚیہِ امہِ کی برابر کینٛہہ سورات، أتھی کینٛہہ سورات، یِمو سوراتو مےٚ یہِ حال کوٚر کہِ وقتہٕ برونٛٹھٕے گوٚو مےٚ ریشہِ مُبارک سفید۔ وقتہٕ برونٛٹھٕے گوٚو مےٚ مویہِ مُبارک سورُے سفید۔ اہن حض، ٹاٹھہِ نبی علیہ السلام نہ حض دلیل گٔے کیٛاہ؟ حضور علیہ الصلوۃ والسلام سٕنٛدیو غلامو، مفسرین کرام فرماوان، دپان اصل وجہ چھُ یِمن سوراتن منٛز چھُ یِم ییٚمہِ قوم ما قبل اقوام ٲسۍ، یِم ییٚمہِ امت ما قبل امت آے، تِمن پٮ۪ٹھ یِم عذاب نٲزِل گٔے، تِمن سوراتن منٛز چھِ تِمن عذابن ہٕنٛز ذِکر کٔرمٕژ خۄدایَن۔ تِمن سوراتن منٛز چھِ ذِکر کٔرمٕژ تِمن اُمتن ہٕنٛدِ عذابٕچ میٲنۍ رۄبِ ذوالجلال۔ آے تِمن سوراتن منٛز چھِ قیامت چہِ ہولناکی بیان کٔرمٕژ میٲنۍ خۄدایَن۔ ییٚلہِ یی اوس پران چون تہٕ میون نبی علیہ السلام، ودان ودان اوس رویہِ مُبارکس رنگٕے متغیر گژھان۔ فرمونکھ صحابو، یہِ ریش یُس مےٚ سفید گوٚو، اتھ چھُ وجہ سورہ ہود۔ یُس مےٚ یہِ موے سفید گوٚو، اتھ چھُ وجہ سورہ ہودس ہِش تِم سورات، یِمن منٛز عذابٕچ ذِکر کٔر میٲنۍ خۄدایَن، یِمن منٛز قیامت چٮ۪ن ہولناکین ہٕنٛز ذِکر کٔر میٲنۍ خۄدایَن۔ یِموٕے سوراتو، اللہ، یِموٕے سوراتو کوٚر میون ریش ما قبل سفید، وقتہٕ برونٛٹھٕے سفید، میون موے وقتہٕ برونٛٹھٕے سفید۔ اُمتٕچ موج فرماوان، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، اکہِ دۄہ چھُ میون نبی علیہ السلام سوال مےٚ کران کمرِ مبارکس منٛز، حجرے مبارکس منٛز، دپان، اے عائشہ، آز چھم وٲرۍ ژےٚ نِش، مگر آز دِ مےٚ یہِ راتھ واپس۔ بڑو سبحان اللہ۔ آز چھم وٲرۍ ژےٚ نِش، مگر یہِ راتھ دِ مےٚ واپس۔ اے میانہِ نبی علیہ السلام، نہ حض، مےٚ حض چھُ چون کُر واریاہ پسند، مگر چٲنۍ رضا چھم واریاہ پسند۔ چون قرب تہِ چھُم، نزدیٖک روزُن تہِ چھُ واریاہ پسند، اور چٲنۍ رضا تہِ چھم واریاہ پسند۔ گژھ حض، ییٚلہِ تُہۍ چھِو یی پننہِ جایہِ، ییٚلہِ تُہۍ چھِو یی پننہِ جایہِ غرض، یہِ أزی راتھ گژھو تۄہہِ واپس آسٕنۍ۔ اے میانہِ نبی علیہ السلام، مےٚ حض دِژمو یہِ راتھ واپس۔ اتھ کیٛاہ حض چھُ کرُن ٹاٹھۍ نبی علیہ السلام؟ اتھ کیٛاہ حض کٔرِو؟ پایہِ بٔڑ محبوب علیہ الصلوۃ والسلامن بچھو مصلی۔ اُمتٕچ موج فرماوان، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا دپان، ییٚلہِ مصلی بچھو دۄن جہانن ہٕنٛدۍ سردارن، نبی آخر زمان علیہ الصلوۃ والسلامن، اتی لوگُن امہِ آیہِ نمازِ اندر ودُن زارو قطار۔ فرماوان، تشہدس منٛز چھُ میون نبی علیہ السلام، مےٚ پیٚیہِ یتھ کۄچھِ کُن نظر، یہِ کۄچھ چھِ آمٕژ آبہٕ سۭتۍ بٔرِتھ۔ اے اُمتٕچ موج، یہِ آب کتہِ آو یوٗت؟ دپان، یہِ گوٚو دریاو جٲری، خشیت الہیس منٛز شُکرانُک دریاو۔ چشمِ ماذا گوٚو از چشمانِ مبارک محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ فرماوان، ییٚلہِ سجدٕ ترٛووُن، زمیٖن گٔے تر، یوٗتاہ چھُ نمازِ منٛز ودان پایہِ بوٚڑ نبی علیہ السلام۔ اللہ، ودان ودان کوٚر حضور علیہ الصلوۃ والسلام سٲرٕے راتھ اَمی آیہِ گُزر۔ فرماوان، حتیٰ کہ بلال حبشین کھٹکو دروازٕ۔ تہجدُک مؤذن آو تہجدٕچ اذان پٔرِتھ نمازِ باپتھ بُلاونہِ نبی علیہ الصلوۃ والسلامس۔ ییٚلہِ دروازٕ یَلہٕ آو ترٛاونہٕ، دوٚپُن، میانہِ نبی علیہ السلام، مےٚ وَن تہٕ یہِ کیٛاہ دلیٖل؟ اے میانہِ حبیب، زُو ووٚنمَے، نسا یوٗت کیٛازِ چھُو زارو قطار ودان؟ تۄہہِ چھُو پنٕنۍ کۄچھ تہِ کٔرمٕژ، اے میانہِ نبی علیہ السلام، تر ودان ودان، تۄہہِ چھو زمیٖن تہِ تر کٔرمٕژ ودان ودان۔ یوٗت کیٛاہ وجہ؟ فرماوان پایہِ بٔڑ نبی علیہ السلامن دیُتُس یورٕ جواب، دوٚپُن، او بلال، افلا اکون عبدا شکورا۔ او بلال، کیٛاہ رۄب سُنٛد نبی گوٚژھ نا رۄب سٕنٛدٮ۪ن شُکر گُزارن منٛز شٲمِل آسُن؟ بہٕ گوٚژھُس نا پروردگار سُنٛد شُکر گُزار بنُن؟ اہن حظ، میانہِ نبی علیہ السلام۔ دوٚپُن، او بلال، بہٕ چھُس توے یوٗت ودان۔ دپان چھُس، بہٕ کرٕ ہا پننِس عرش مجید کِس آگہٕ سٕنٛزن نعمژن ہُنٛد شُکر ادا۔ وَن میانہِ جوانا، ژےٚ کَمہِ چیٖزٕچ کٔمی تھٲوٕے میٲنۍ خۄدایَن؟ توتہِ چھُے نہٕ خشیت الہیَس منٛز زانٛہہ اوٚش قطرٕ وسان۔ ییٚلہِ زن بُزرگانِ دیٖنو، ییٚلہِ خوفِ خۄدایَس منٛز ودان ٲسۍ، یِم ٲسۍ یہِ اوٚش رٹان پننٮ۪ن اتھن منٛز، پتہٕ ٲسۍ ییٚمہِ آیہِ کران، سٲرسٕے وجوٗدس مس کران یِم پنٕنۍ دستِ مبارک۔ عرض اوس یِوان، حضرت، تُہۍ کیازِ یہِ کران؟ یِم ٲسۍ فرماوان، حضورو فرمو علیہ السلامو، ییٚلہِ خوفِ خۄدایہِ سۭتۍ چشمانہِ مبارکو منٛز اوٚش وسہِ، یِمو چشمو منٛز اوٚش قطرٕ ٹپکہِ، پتہٕ اگر سُہ وجوٗد کِس کُنہِ تہِ حصس کُن لگہِ، رۄب چھُ کران تتھ حصس پٮ۪ٹھ دوزخُک نار حرام۔ اوے موٗجوٗب چھِ سٲرسٕے وجوٗدس ملان۔ دپان ییٚلہِ پگاہ محشر کہِ مٲدانُک حساب گژھِ، اللہ، اللہ، اگر اعمال آسن جنتس گژھنہٕ لایق، توتہِ ہیٚکہِ نہٕ جہنمُک نار سون یہِ پان زٲلِتھ کینٛہہ۔ اونچا بولیے سبحان اللہ۔ توتہِ ہیٚکہِ نہٕ جہنمُک نار اسہِ مشکل واتنٲیِتھ، سختی واتنٲیِتھ۔ یُس طریٖق، یُس طریٖق۔ عزیزو، مراقبس منٛز روٗزِو۔ پانس سٔنِو، پانس پرژھِو، ما قدمت لغد، پانہ کیٛاہ سوٗزُتھ؟ موت سے کس کو رستگاری ہے آج، اس کی تو کل ہماری باری ہے، جانا ہم سب نے ہے۔ مگر گژھنہٕ برونٛٹھ سوٗنٛچِو، گژھنہٕ برونٛٹھ سوٗنٛچِو، تور خٲطرٕ چھا مےٚ تیار کینٛہہ کوٚرمُت کِنہٕ؟ آپ کے ہاتھ کی انگوٹھی تک باہر نکالی جائے گی۔ لہذا سوٗنٛچِو، یوٚت تۄہہِ ہمیشہِ خٲطرٕ گژھُن چھُ، سُہ جہاں کٔرِو آباد، سُہ عالم کٔرِو آباد۔ دوستو، صحابہ ہٕنٛز زندگی کٔرِو مطالعہ، خدا کی قسم آپ کو پتہ چل ہی جائے گا۔ خشیت الہی کتھ چیٖزس چھُ ناو۔ مےٚ ٲس ڈیمانڈ امہِ موضوعٕچ کرنہٕ آمٕژ، مگر گژھِ نہٕ ادا امیُک حق کینٛہہ، مختصر۔ شہری، گۄڈٕ بوٗزِو واقعہ اکھ۔ مُلکہِ شامس منٛز چھُ شہرِ دِمشق۔ کیٛاہ؟ اتہِ چھِ أکسٕے ادارس منٛز واریاہ طلبہ پران۔ اچانک گوٚو برسات ؤژھ، روٗد ووٚتھ، روٗدس سۭتۍ ووٚتھ ڈوٗنٛٹھ تہِ۔ فرماوان چھُٹی چھِ گٔمٕژ اتھ ادارس۔ تُہۍ چھِو مےٚ گوٚو سٲری۔ بچی اکھ چھِ، لڑکی اکھ چھِ، یہِ بٹکے۔ تُہۍ چھِو مےٚ گوٚو سٲری؟ یہِ بٹکے۔ یہِ چھِ ژھانڈان آسرا، بہٕ بیٚہما چھتس تل کُنہِ جایہِ، ٹایم گوٚو واریاہ۔ ٲخٕر کار وٲژ یہِ أکِس جایہِ، دروازٕ کھٹکھٹووُن، اتہِ چھُ جوان اکھ، أمۍ دِژ أمِس جاے۔ مگر یہِ آو أمِس جاے دِژٕن، یہِ چھِ سردیمٕژ، ییٚمۍ کوٚر انتظام نارُک وغیرہ، ہُمِس چھِ تھوڑا حالت سُدھرے ہِش، أمِس پیوٚو آرام۔ شاباش، أمِس پیوٚو۔ ییٚلہِ آرام پیوٚو، ییٚلہِ بیدار گٔے، أمۍ وٕچھ نہٕ پنٕنۍ حالت تَمہِ آیہِ۔ دوٚپُن، بہٕ اوسُس وُنہِ ہوشس منٛز، یہِ کیٛاہ دٔلیٖل گٔے وغیرہ۔ تہٕ بہرحال، دَپان چھَس، مۄچھِ ؤٹِتھ، أچھ ٹُوِتھ تُجِن دَو۔ وٲژ مٲلِس نِش۔ مٲلۍ دوٚپ، دوٚپُن، گوٚبرا، کیٛاہ دٔلیٖل؟ أمۍ کوٚر بیان، دوٚپُن، مےٚ چھَنہٕ پتہ مےٚ سۭتۍ گوٚوا کینٛہہ کِنہٕ بہٕ چھسا تِژھٕے یُس بہٕ یورٕ گٔیَس کِنہٕ بہٕ سپدییَس مۄلٕٹ۔ مےٚ چھَنہٕ پتہ، البتہ حالت وٕچھ نہٕ مےٚ پنٕنۍ تَمہِ آیہِ۔ مٲلِس آو خشم زبردست۔ یہِ لاریو اتھ مدرسس منٛز۔ اتہِ دوٚپُن بیٚیہِ دۄہ صُبحٲے، دوٚپنکھ، کم طلبہ چھِ یِم نہٕ حاضر چھِ کینٛہہ؟ یِمو منٛز آو بیان کرنہٕ، اکھ چھُ بٮ۪مار، أکِس چھُ بیٛاکھ کیٛاہ تام وجہ۔ دوٚپنکھ، یُس یہِ بٮ۪مار چھُ، یہِ کتہِ؟ یہِ حظ فلٲنۍ جایہِ، أمِس چلان علاج۔ یہِ لاریو۔ ییٚلہِ اور ووت، اتہِ پرٛژھُن حکیٖمن وغیرہ، دوٚپُن، نہ حظ، یِتھ کٔنۍ چھُ لڑکہٕ ہنا اکھ، اہن حظ، ییٚتی چھُ۔ کیٛاہ دٔلیٖل؟ دوٚپُس، اَسہِ حض چھَنہٕ پتہ، یور آو، مگر تٔمِس ٲسۍ یِم دۄنوَے اَتھٕ دٔدمٕتۍ، ییٚمہِ ساتہٕ سُہ یور اَننہٕ اَسہِ نِش آو۔ اندر ژاو، أمِس لڑکس ووٚن نہٕ کہِ بہٕ چھُس فلٲنی لڑکی مول، یۄس چٲنِس کمرس منٛز راتس ٲس۔ سیوٚدُے کوٚرُن بیان، دوٚپُن، گوٚبرا، دٔلیٖل کیٛاہ؟ یہِ کیٛاہ دٔلیٖل چھےٚ تِمن اتھن کٔرمٕژ؟ یوں ہی فرینڈلی۔ أمۍ کوٚر بیان، دوٚپُن، حضرت، راتھ آیہِ حسیٖن خوٗبصوٗرت لڑکی اکھ، أمۍ گُزٲر راتھ میٲنِس مکانس منٛز۔ أمِس آو آرام، بہٕ کوٚرُس شیطانن واریاہ مجبوٗر۔ تُہۍ چھِو مےٚ کُن سٲری؟ بہٕ کوٚرُس شیطانن، أمۍ سُنٛد حُسن بنوو شیطانن مےٚ برونٛہہ کنہِ مزید، مزید خوٗبصوٗرتی بڑٲونس۔ أمۍ سٕنٛدِس حُسنس دیُت تٔمۍ مزید بڑاو۔ أمۍ سٕنٛدِس بناوٹس دیُتُن میٲنِس ذہنس اندر مزید بڑاو۔ بہٕ گوٚوُس مجبوٗر۔ بہٕ اوسُس اندر اژان، مگر اورٕ اوسُس بیٚیہِ واپس نیران۔ ییٚتہِ اوسُم بیٚیہِ شیطان کران مجبوٗر۔ بہٕ اوسُس بیٚیہِ گژھان۔ دوٚپنس، نہ حض، ژٕ گژھان یِوان اوسُکھ، گۄناہ کوٚرُتھ؟ دوٚپُن، گۄناہ کوٚرُم نہٕ کینٛہہ۔ نزدیٖک گوٚژھس نہٕ، نزدیٖک تہِ گوٚژھس نہٕ کینٛہہ۔ دوٚپنس، کیٛازِ؟ دوٚپُن، ییٚلہِ مےٚ یہِ شیطان اوس اندر مجبوٗر کران، بہٕ اوسُس نٮ۪بر نیران۔ بہٕ اوسُس دپان، پانہ ژٕ کر یاد، ییٚلہِ یہِ کرکھ تہٕ جہنمس چھُ دزُن۔ شاباش، جہنمس چھُ۔ بہٕ اوسُس کران یاد، ییٚلہِ مےٚ أنٛدرٕ اوس جہنم یاد پٮ۪وان، بہٕ اوسُس نٮ۪بر نیران، اَتہِ اوس نار دزان، بہٕ اوسُس نارس منٛز پنٕنۍ اکھ اکھ أنٛگٕج زالان۔ پتہٕ اوس دپان، ییٚلہِ بہٕ یہِ برداشت کرٕ، تیٚلہِ کر سُہ برداشت۔ تتھ چھُ ستتھ گن امہِ کھۄتہٕ زیادٕ تیزر۔ بہٕ اوسُس اکھ اکھ أنٛگٕج زالان، پتہٕ اوس اندر ژَلان، دپان اوس، نہ، بہٕ وٕچھٕ بیٚیہِ بہٕ ہٮ۪کا برداشت کٔرِتھ۔ زالان زالان ییٚلہِ بہٕ گوس دۄنوَے اَتھٕ، پتہٕ گوس بے ہوش، پتہٕ چھَم نہٕ پنٕنۍ پتہ۔ عزیزو، نافرمانی کرنے سے پہلے آپ کو یاد کرنا پڑے گا، مرنا ہے۔ یاد کرنا پڑے گا، یہ دنیا والی آگ نہیں ہوگی۔ سُہ چھُ سُہ نار۔ یِتھ کٔنۍ شِشتٕر چھِنہ، سریہِ چھِنہ پِگلاوان۔ دنیا والی آگ اس سریے کو پگھلا دیتی ہے، سریے کا دریا بہہ جاتا ہے۔ تتھ سریس کُن چھُنہٕ انسان گٔژھِتھ ہٮ۪کان، اس میں اترنا تو بڑی بات ہے۔ تُہۍ کٔرِو خیال، ییٚلہِ تَمہِ کھۄتہٕ 70 گن گرمی ہٕنٛز شدت علاوٕ آسہِ، کیسے برداشت ہوگا؟ عزیزو، کیسے برداشت ہوگا؟ فکر یاد، جہنمی ییٚلہِ عذاب کرنہٕ یی نا، یتھ پھیکِس پٮ۪ٹھ اگر گُرۍ سوار تراونہٕ یی، یتھ پھیکِس تام لگنس 500 ؤری۔ بہٕ دپس، میانہِ محبوب، یہِ جسم کیازِ یی بڑاونہٕ؟ دپان، جسم یی جہنمیس اوے بڑاونہٕ، بٔڑِس جسمس یی عذاب بوٚڑُے کرنہٕ۔ اے ہائے۔ دوستو، یاد کٔرِو، موت سے کس کو رستگاری ہے، آج اس کی تو کل ہماری باری ہے۔ مرنا ہے، مرنا ہے۔ لیکن مرُن چھُنہٕ یِتھے کٔنۍ، تتھ خٲطرٕ چھُ کینٛہہ تیار تہِ۔ البر لا یبلیٰ۔ حضور فرمو علیہ الصلوۃ والسلام، فرمووُکھ، نیکی چھنہٕ پرٲنۍ گژھان، والذنب لا ینسیٰ، اور گۄناہ چھُنہٕ یِوان مٔشراونہٕ۔ دوستانِ محترم، میانیو عزیزو، میانیو جوانو، پایہِ بڑ نبی علیہ السلام سٕنٛدیو غلامو، چھُنہٕ یِوان گۄناہ مٔشراونہٕ، نیکی چھنہٕ پرٲنۍ گژھان واللہ۔ لہذا میانیو جوانو، بزرگو، ان اللہ خبیر بما تعملون۔ رب فرماوان، سُہ خدا چھُ، بے شک چھُ سُہ خدا خبر تھاوان تُہنٛدٮ۪ن سارنٕے اعمالن ہٕنٛز۔ یہِ تُہۍ کران چھِو، تٔمِس چھو خبر عرشِ مجید کِس آگس۔ بزِ شریف باپتھ گٔے یِم حضرت کھڑا۔ کینٛژو ٲس کٔرمٕژ شکایت تہِ فونس پٮ۪ٹھ۔ نہ حض، أسۍ چھِ یِوان واز بوزنہِ تہٕ تُہۍ چھِو کران، چونکہ مجبوٗری چھِ، اَسہِ اوس نہٕ مایکہِ ہُنٛد انتظام کوٚر، وُنہِ چھُ تھوڑا اَسہِ پَرے یَتھ، کوٚر تھوڑا اَمیُک۔ مسجد چھِ اَسہِ بناوٕنۍ، یَتھ ییٚلہِ نہٕ یِمن موقعن پٮ۪ٹھ چھُ تۄہہِ سَمان، ییٚلہِ نہٕ یِمن موقعن پٮ۪ٹھ کرو، تیٚلہِ گژھِ نہٕ یہِ زٕہٕے۔ البتہ کرٕ بہٕ انشاءاللہ حق ادٲیی کرنٕچ کوٗشش۔ کُنہِ ساتہٕ آسہِ یہِ موقعہٕ تہِ یِوان، اَتھ ٲسۍزیو ساتھ دِوان۔ یہِ تہِ چھُ بیانس منٛزٕے، یہِ تہِ چھُ بیانس منٛزٕے۔ مسجد پاکٕچ فضیلت کتھِ کتہِ کتہِ بیان کٔرِتھ۔ اتھ خٲطرٕ مال کڑُن، اتھ خٲطرٕ چھُ وقت دیُتمُت پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ باپتھ تہِ اگر بہٕ زانٛہہ کُنہِ ساتہٕ اعلان آسہٕ کران، تتھ ٲسۍزیو بالکل دِل سان تعاوُن کران، تتھ ٲسۍزیو دِل سان اورٕ لول بران۔ تہٕ بہٕ کرٕ انشاءاللہ کوٗشش تۄہہِ سٲری رٲضۍ کرنٕچ پننِس علمس موافق، تہٕ تُہۍ تہِ کٔرِو کوٗشش مےٚ تھوڑا سپورٹ کرنٕچ، کیازِ مےٚ چھِ علم تُجمٕژ انشاءاللہ توٚتام نیرٕ نہٕ بہٕ ییٚتہِ، یوٚتام نہٕ یتھ دوٚیِم پور تہٕ یہِ پینلنگ وینلنگ مۄکلاوو کٔرِتھ، تمہِ پتہٕ سونٛچو انشاءاللہ۔ بہٕ گژھٕ نیرُن، پتہٕ گژھٕ پتھ پھِرِتھ دپُن، اگر نہٕ مےٚ ییٚمہِ سۭتۍ کینٛہہ میلیو، یہِ بنیم ذریعہ نجات۔ تُہۍ سٲری انشاءاللہ سپورٹ کٔرِو انشاءاللہ۔ صلی اللہ علیک یا رسول۔ اللہ صلی اللہ۔ رہبر و رہنما نبی زانون، یی ونان در قرآن خدا پانے۔ اللہ۔ تُہۍ چھِو سٲری زانان، یہِ چھُ اَسہِ نیکسٹ جمعہ یِنہٕ وول، یُس 1 جولائی چھُ شاید تیز۔ اتھ منٛز چھِ اَسہِ سربراہ تحریک صوت الاولیاء، امیر اعلیٰ آل جموں کشمیر تحریک صوت الاولیاء، حضرت علامہ الحاج الشیخ پیر طریقت رہبر شریعت فقیر ملت مرشد من حضرت علامہ الحاج الشیخ مولانا عبدالرشید داودی صٲب دامت برکاتہم العالیہ، یِمن آسہِ شادی مرگ، شاجہِ مرگ چھُس تُہۍ کٲشِر پٲٹھۍ ونان۔ أتھۍ شاجہِ مرگس منٛز آسہِ یِمن جمعہٕکۍ فرٲیض یِمن انجام دِنۍ 1 جولائی، ہاں؟ جامع، اچھا، مرکزی جامع مسجد شریف چھِ، ہاں؟ شادی مرگ۔ تہٕ اور گژھن سٲری امہِ دۄہ تشریف نِنۍ۔ بہٕ ونہٕ ہا، چونکہ تُہۍ حضرات چھِو یور تہِ بڑٕ لولن یِوان، تہٕ یہِ پیغام واتنٲیزیو، یہِ جامع تہِ تھٲیزیون آبادٕے تہٕ تور تہِ گٔژھزیو بوزنہٕ خٲطرٕ۔ میانہِ طرفہٕ آسہِ نہٕ کٕہٕنۍ رُکاوٹ، کٕہٕنۍ رُکاوٹ۔ کیازِ؟ بہٕ چھُس پانہٕ تِہُنٛدُے بوٗزۍ بوٗزۍ تیار گوٚمُت۔ کٕہٕنۍ رُکاوٹ نہ ٲس، نہ چھِ تہٕ نہ آسہِ۔ البتہ پننٮ۪ن محلن منٛز یِم تۄہہِ باقٕے افراد چھِ، تِمن تام تہِ واتنٲیزیو دعوت، کیازِ بٔڑۍ سٕنٛز کتھ چھِ بٔڑٕے آسان۔ پروردگار تھٲینو تۄہہِ سلامت تہٕ تِہُنٛد سایہِ تہِ پوشنٲیِن۔ تہٕ بیٚیہِ چھِ اَسہِ مزید کینٛژھو ییٚتہِ آسان دعایہِ شفا خٲطرٕ، دعایہِ مغفرت خٲطرٕ نذران دِتمٕتۍ، تِمن کرو دعا۔ مختصر چھِ 5-10 منٹ، بہٕ کرٕ بس پننہِ موضوع حوالہٕ بیٚیہِ کم قلیل کینٛہہ گُزٲرِشات تہٕ بس بہٕ کرٕ دعا۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یِم چھِ تِم صحابی۔ ابو درداء چھِ اکہِ دۄہ پکان برونٛہہ برونٛہہ۔ کُس؟ سٲری ؤنِو، سٲری۔ حضور علیہ الصلوۃ والسلامس پیٚیہِ نظر، برونٛٹھ برونٛٹھ چھُ ابو درداء پکان، پتہٕ پتہٕ چھُ پکان ابو بکر رضی اللہ تعالیٰ عنہ۔ حضورو فرمایہِ، ابو درداء یوٗرۍ یہِ۔ ییٚلہِ آو نزدیٖک، کیٛاہ حض ٹاٹھۍ نبی علیہ السلام؟ دوٚپنس، مےٚ چھُنہٕ برداشت گژھان کانٛہہ پکہِ میٲنِس ابو بکرس برونٛہہ برونٛہہ۔ بڑِ ون سبحان اللہ۔ دوستانِ محترم، میانیو عزیزو، میانیو جوانو، پایہِ بڑ نبی علیہ السلام سٕنٛدیو غلامو، دوٚپُن، مےٚ چھُنہٕ برداشت گژھان، مےٚ زن چھُنہٕ یہِ گوارٕ گژھان، کانٛہہ پکہِ میٲنِس یارِ غارس برونٛہہ۔ لہذا ییٚلہِ میون ابو بکر پکان آسہِ، ژٕ آسکھ أمِس سۭتۍ پکان، پتہٕ پتے ٲسۍ پکان، برونٛہہ برونٛہہ ٲسۍ نہٕ پکان میٲنِس یارس کینٛہہ۔ اللہ یِہوٚے یار، میانیو جوانو بزرگو، حضور علیہ الصلوۃ والسلام فرماوان پننٮ۪ن صحابن، دپان، ییٚمِس جنتی چھُ وُچھُن، ییٚمِس جنتی چھُ وُچھُن، ییٚمِس جنتیَس کُن نظر چھو ترٛاوٕنۍ۔ اہن حض، تَتھ چھُ نبی علیہ الصلوۃ والسلام، حضور علیہ الصلوۃ والسلام فرماوان، بس وہ میرے ابو بکر کو دیکھے، جنتی بشر کا دیدار ہو جائے گا۔ جنتی بشر کا دیدار ہو جائے گا۔ یا ابو بکر صدیق رضی اللہ تعالیٰ عنہ، چانہِ رٲژ گُزرن شب بیدٲری کران کران مصلیٰ ہن پٮ۪ٹھ میانہِ جوان، لیکن یہِ یار چھُ یِوان گرٕ پنُن تہٕ گژھان چھُ بے تاب۔ یہِ یار چھُ یِوان گرٕ پنُن گژھان بے قرار۔ ییٚلہِ بے قرار گژھان، اُمت موج فرماوان، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، بہٕ چھَس دَپان، میانہِ بابو دلیٖل کیٛاہ؟ تُہۍ وُنیٛاوُکھ اورَے، ژےٚ کیٛازِ چھُے نہٕ گرِ قرار؟ دَپان، اے عائشہ، نہ جانے مےٚ کیٛاہ دلیٖل گٔے۔ مےٚ چھُ پھیران یتھ دِلس نبی آخر الزمان علیہ السلامن ہُنٛد۔ اللہ، مےٚ چھُ بے تابی، بے قرٲری۔ کر گژھٕ نبی علیہ السلام سُنٛد دربار۔ اُمت موج فرماوان، بہٕ اوسُس دپان، میانہِ بابو، کینٛہہ چھُنہٕ پرواے، نیر، گژھ گُزار راتھ حضور علیہ السلام سٕنٛدِ دربار۔ وۄنۍ اوس ابو بکر صدیق گژھان رضی اللہ تعالیٰ عنہ۔ اتہِ اگر دروازٕ اوس آسان بند کوٚرمُت نبی علیہ السلامن، کاشانۂ نبوتس، اللہ اگر درِ دولتس پردٕ اوس بۄن آسان ترٛوومُت حضور علیہ السلام۔ ابو بکر اوس نہٕ دروازس دستک تہِ دِوان کینٛہہ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یہِ اوس نہٕ دروازٕ مُژراوان تہِ کینٛہہ۔ البتہ یِم ٲسۍ أتنٕے براندس پٮ۪ٹھ پنُن رۄخسار پتھر ترٛاوان تہٕ صبح تام راتھ گُزاران۔ صبح تام أتنٕے آرام ترٛاوان۔ صبح ییٚلہِ نبی اوس دروازٕ یَلہٕ ترٛاوان صلی اللہ علیہ وسلم، او میانہِ یار، ژٕ کیٛاہ کرنہِ آکھ؟ دپان، میانہِ نبی، کالس مونُم نہٕ ییٚمۍ دِلن گرِ بِہونُے، لہذا بہٕ آوُس دِلٕچ بے تابی مٹاونہٕ باپتھ یور۔ ادٕ دروازٕ کیٛازِ ترٛووُتھ نہٕ یَلہٕ؟ دپان، مےٚ دوٚپ، میانہِ نبی علیہ السلام، خبر آرامس ما گژھِ وۄنۍ خلل، بہٕ چھُس نہٕ یژھان بے ادبی کرٕنۍ میانہِ نبی علیہ السلام۔ حتیٰ کہ دروازٕ اوس کھٹکھٹاوُن تہِ جٲیز، آلو کرُن تہِ اوس جٲیز میانیو جوانو بزرگو، لیکن نبی سٕنٛدِ دربار ادبُک تقاضہٕ واللہ صحابہ ہیٚچھناوان۔ حتیٰ کہ صحابہ ٲسۍ بے قرٲری ہُنٛد اظہار ییٚمہِ آیہِ کران، یِتھ کٔنۍ نہٕ کینٛہہ۔ کیٛازِ قرآن چھُ گواہ، ان الذین ینادونک من وراء الحجرات۔ کینٛہہ لُکھ آیہِ اَکہِ دۄہ حضور علیہ السلامس دِژٕکھ دروازٕ نٮ۪برٕ کِنۍ کرٛٮ۪کہٕ۔ کیٛاہ أسۍ چھِ دِوان؟ رۄب فرمان، اکثرہم لا یعقلون۔ اکثر ٲسۍ تِمو منٛز یِمن نہٕ عقلٕے ٲس۔ آلو کریاکھ، بدل ما کریاکھ؟ اکثر ٲسۍ تِمن منٛز، کثرت ٲس تِہنٛز، یِمن نہٕ عقلٕے، یِم بے عقل ٲسۍ۔ خداے کیٛاہ ٲسۍ؟ ولو انہم صبروا حتی تخرج الیہم لکان خیرا لہم واللہ غفور۔ اگر یِمو صبر کریاو یوٚتام نبی پانے نٮ۪بر نیرِ ہے۔ آے ہاے۔ رۄب فرمان، اگر یِمو صبر کریاو توٚتام یوٚتام نبی پانے نٮ۪بر نیرِ ہے، لکان خیرا لہم، سُہ آسہِ ہے تِہنٛدِ خٲطرٕ بہتر۔ واللہ غفور رحیم، رۄب چھُ عفو تہٕ درگُزر کرن وول، سٮ۪ٹھاہ معاف کرن وول، مہربان خدا۔ لہذا یِمن اوس انتظار کرُن۔ مگر صحابہ ٲسۍ بے قرٲری ہُنٛد اظہار توتہِ یِتھ کٔنۍ کران، تھوڑا دروازٕ کُن پنٕنۍ یِم ناخن مبارک رگڑاوان۔ اور ابو بکر صدیق چھُنہٕ یہِ تہِ کران۔ تاجدار ییٚلہِ صبح دروازٕ یَلہٕ ترٛاوان، دَپان، میانہِ یار، نہ حض، چلو، یہِ گوٚو ٹھیٖک، ژےٚ گوٚوُے گرِ دِل بے قرار، آکھ میٲنِس دربارس منٛز۔ مگر مزید ما کانٛہہ وجہ؟ ووٚن، اہن حض، ٹاٹھہِ نبی علیہ السلام، مےٚ اوس یی ذہنس منٛز، گرِ نیٖرِتھ یی چھُم آسان خیالن منٛز۔ دَپان چھِ، ییٚلہِ ژٕ صُبحس دروازٕ یَلہٕ ترٛایَکھ، مےٚ پیٚیہِ گۄڈٕنٮ۪تھ تٔمِس کُن نظر۔ آفتاب کھسنہٕ برونٛٹھٕے مےٚ پیٚیہِ تتھ رویس کُن صبح دۄہ شروع کران کران نظر، یُس روے کائناتس منٛز رۄبِ ذوالجلالس پتہٕ ساروی کھۄتہٕ بہتر روے۔ آے ہاے۔ تتھ ذاتس کُن پیٚیم نظر، یۄس ذات رۄبِ ذوالجلالس پتہٕ چھِ کائناتس منٛز ساروی کھۄتہٕ افضل تریٖن ذات۔ لیکن یِتھسٕے یارس وٕچھِو حال کیٛاہ۔ باغس منٛز چھُ جانور، ژٔر حض ژٔر، یِہوٚے چھِ چوراے کران کٲشِر پٲٹھۍ۔ یِہوٚے چھِ پنٕنۍ بوٗلۍ کران۔ ابوبکر صدیق بیوٗٹھ پتھر، یار چھِ سۭتۍ، یِم چھِ ودان۔ نہ حض یارِ غار، اسہِ ون دلیل کیٛاہ گٔے؟ دوستانِ محترم، میانیو عزیزو، میانیو جوانو، پایہِ بڑ نبی علیہ السلام سٕنٛدیو غلامو۔ اے ابوبکر، اسہِ ون یہِ کیٛاہ وجہ؟ تُہۍ کیٛازِ ودان؟ یُتھ گوٚو نہٕ واقعہ کینٛہہ، یِتھ گٔے نہٕ حالات پٲدٕ کینٛہہ، یِمو حالاتو تُہۍ امہِ آیہِ ودنٲیوٕ۔ یورٕ فرماوان ابوبکر صدیق رضی اللہ تعالیٰ عنہ، دپان، تۄہہِ چھو پتہ بہٕ کیٛازِ چھُس ودان؟ وَن حض اے ابوبکر رضی اللہ تعالیٰ عنہ۔ فرماوان، ودان چھُس ییٚمہِ سببہٕ یِمن ژَڑٮ۪ن، یِمن پرندن ہٕنٛز بوٗلۍ بوٗزُم۔ اللہ، یِمن جانورن ہٕنٛز آواز بوٗزُم، اتی پیوم یاد، ییٚلہِ قیامتُک مٲدان سجایہِ پروردگار، یِمن ہیٚیہِ نہٕ حساب، مگر ابوبکر صدیقس چھُ حساب دیُن۔ یِمن ہیٚیہِ نہٕ حساب رب ذوالجلال، مگر سیدنا ابوبکر صدیق رضی اللہ تعالیٰ عنہ چھُ حساب دیُن۔ عزیزو، میانیو جوانو، میانیو بزرگو، یاد کٔرِو، ییٚلہِ یُتھ پایہِ بوٚڑ تَمہِ آیہِ زندگی گُزارِ، ییٚمِس جنتٕچ ضمانت دی پانہٕ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تو پھر بتاؤ میانیو جوانو بزرگو، ژےٚ تہٕ مےٚ کوتاہ پزِ پننِس پانس اللہ محاسب کٔرِتھ زندگی گُزارٕنۍ، پرٛژھ گار کٔرِتھ زندگی گُزارٕنۍ۔ ژےٚ تہٕ مےٚ کوتاہ پزِ پننِس پانس پرٛژھ پرٛژھ وقت گُزارُن۔ عزیزو، کیازِ نبی علیہ السلامو فرمو ییٚمہِ ٲخرت کِس بارس منٛز اکھ پِنہا غور و فکر کوٚر، اکھ سیکنڈ سوٗنٛچ، اللہ میون ٲخرت کیُتھ آسہِ، میون میزانِ عدل کیُتھ آسہِ، پُلِ صراطُک گُزر کیُتھ آسہِ، میٲنۍ قبر کِژھ آسہِ۔ حضورو فرمو علیہ السلام، ییٚمۍ اکھ پِنہا ٲخرت کِس بارس منٛز غور و فکر کوٚر، 60 ؤرین عبادت کرنہٕ کھۄتہٕ افضل چیٖز چھُ۔ بس، وقت مۄکلیو۔ بہٕ کرٕ ہا مزید گزٲرشات کینٛہہ۔ کمہِ آیہِ گُزر فاروق اعظم رضی اللہ تعالیٰ عنہ، عثمان غنی رضی اللہ تعالیٰ، شاہی ولایت۔ ہاں؟ کمہِ آیہِ گُزر یارانِ نبی علیہ الصلوۃ والسلام، صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین کِتھ کٔنۍ گُزر زندگی، یِمو سلف صالحین کِتھ کٔنۍ گُزر زندگی، ان کا دیکھیے۔ اے ہائے۔ یِمن اوس نہٕ کُنہِ چیٖزٕچ پرگی، کُنہِ چیٖزٕچ پرگی کینٛہہ، مگر یِمو ژھانٛڈ نہٕ گاڑِ، بنگلہٕ، موٹر، عٲش تہٕ آرام۔ کتِکۍ چھِ یِم صٲحب اَسہِ؟ سید موسیٰ بغدادی، بغداد کتہِ؟ کیٛاہ وجہ گوٚو تتہِ پٮ۪ٹھ آیہِ یِم یور؟ یِہے دگ ہٮ۪تھ۔ شاباش۔ یِہے دگ ہٮ۪تھ یتھ سیٖنس منٛز۔ واتہِ نا یہِ پیغام حق یِمن شُپین کٮ۪ن پلوامہِ کٮ۪ن لوٗکن تام، بٹہٕ مُرن واپور کٮ۪ن لوٗکن تام، گژھِ نا یِہُنٛد ٲخرت تہِ آباد تہٕ میون تہِ آباد۔ یِہے اوس یِمن مُدعا تہٕ مقصد۔ لہذا اسہِ چھُنہٕ یِہُنٛد عقیدت تھٲیِتھ بس یہِ تہٕ یوت زانُن کینٛہہ کہِ اسہِ چھُ یِمن سۭتۍ عقیدت تہٕ أسۍ چھِ اعتقٲدۍ۔ نہیں، نہیں۔ اسہِ ییٚلہِ یِمن سۭتۍ عقیدت چھِ، پتہٕ چھِ اعتقٲدۍ أسۍ پانس ونان، تیٚلہِ چھُ اسہِ تہِ پانس منٛز یِمے ہُنرٕ پٲدٕ۔ کیازِ یِہٕنٛز ذِکِر تہِ چھِ اَسہِ رَٹٕنۍ، مگر ذِکِر سۭتۍ چھِ یِہٕنٛز فِکِر تہِ اپناوٕنۍ۔ پروردگار تھٲیِن تۄہہِ تہِ سلامت، رب ذوالجلال تھٲیِن مےٚ تہِ سلامت۔ تہٕ یِم چھِ اَسہِ جنید یوسف میر صٲب، یِم چھِ تاکن خٲطرٕ اَسہِ 1000 رۄپیہِ سوزان، چوٗنٛکہِ یَتھ چھِ اَسہِ واریاہ تاک لٔگۍ مٕتۍ ہیٚرٕ کَنۍ، کۭتیاہ لٔگۍ؟ 60 تاک۔ تہٕ اتھ تہِ چھِ سٮ۪ٹھاہ رقم درکار۔ حضرتو چھُ کینٛژھا کوٚرمُت پے تہٕ کینٛہہ چھُ کرنے تہِ شاید۔ تہٕ اتھ خٲطرٕ تہِ چھِ واریاہ وٕنکیٚس معاونت کران، دوٗرِ دوٗرِ پٮ۪ٹھ سوزان۔ اکاؤنٹ نمبر تہِ چھُ دِتھ یہِ ہسا ییٚتٮ۪س وٕنکیٚن، اگر کانٛہہ یِتھے کٔنۍ چھُ یہِ ہسا یہِ تھرو موبایل بینکنگ وغیرہ چھِ آز، تِتھ کٔنۍ تہِ یژھان ترٛاوُن تہٕ تِتھ کٔنۍ تہِ ہیٚکِو تُہۍ یَتھ تعاوُن کٔرِتھ، مدد کٔرِتھ یہِ ہسا بقعہ عالیہ آباد کٔرِتھ انشاءاللہ۔ تِم گژھن یہِ ہسا یہِ، تہٕ بیٚیہِ چھِ اَسہِ مزید ییٚتٮ۪س سجاد احمد مغلو صٲب، یِم تہِ چھِ اَسہِ دِوان ییٚتٮ۪سن، یہِ ہسا یہِ، یِہِنٛدۍ کم تام رفیٖق، اسباب اقربا منٛز، یِم تہِ چھِ نذران دِوان۔ أمِس چھُ ایکسیڈنٹ گوٚمُت حال حالٕے، پروردگارا شفاءً کاملہ کرُس نصیب، شفاءً عاجلہ کرُس نصیب۔ تہٕ بیٚیہِ چھِ اَسہِ مرحوٗم بلال صٲب، یِم حال حالٕے گُزرے، پروردگار عالمیٖنہ تِہنٛدِ باپتھ تہِ چھِ سوالِ دعایہِ مغفرت مےٚ ذمہٕ دٲری یہِ ہسا یہِ آمٕژ تھاونہٕ۔ تہٕ رب ذوالجلالس منٛگو، دپس، مولا، از کرُن غریق رحمت، از کرُس لذیذ جنت عطا، خۄش شان کرُس جنت عطا۔ مزید تہِ چھِ کینٛہہ بیمارو مےٚ ذمہٕ دٲری تھٲومٕژ، ٲخرس پٮ۪ٹھ کرو سارنٕے من جملہ دعا۔ تہٕ صفن دِیِو نظر، صف ما چھِ کُنہِ جایہِ أسۍ اَڑلِکۍ، صف ما چھِ کُنہِ جایہِ أسۍ یہِ ہسا یہِ پوٗرٕ کرنٕچ یہِ ہسا یہِ ضروٗرت، تِم کرو۔